طائفة من أمتي ظاهرين على الحق لا يضرهم من خذلهم حتى تقوم الساعة۔ اللہ تعالیٰ سٕنٛز تعریٖف، حمد و ثنا، شُکر سپاس، یُس تمیُک حقدار چھُ۔ امہِ پتہٕ ٲسِن بے شمار درود و سلام بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ درسہٕ برونٛہہ یۄس اسہِ مٔشِتھ کتھ چھِ گٔمٕژ، سۄ چھِ یہِ کہِ اسہِ ترٛٲے دُعا کرٕنۍ حضرت رب العالمینس کُن۔ دُعا چھِ عبادتُک اکھ بوٚڑ حصہٕ، تِکیازِ استغفار تہِ چھُ دُعا، ذکر و اذکار تہِ چھُ دُعا، مگر یِم حاجات انسانس آسان چھِ، امہِ خٲطرٕ زارٕ پار کرُن، یہِ چھُ مُسلمانن از مٔشِتھ گوٚمُت۔ سٲنۍ اسلاف ٲسۍ دُعا منگان، اللهم أرنا الباطل باطلا وارزقنا اجتنابه، اللهم أرنا الحق حقا وارزقنا اتباعه۔ رب العالمین، اسہِ ہاو حق، کر پہچان تہٕ تتھ پٮ۪ٹھ دِ پکنُک توفیق۔ اسہِ ہاو بٲطل کیٛاہ چھُ، امہِ نِش تہِ دوٗر روزنُک توفیق۔ یِم چھِ زٕ کتھٕ۔ حق تہٕ حقٕچ پہچان گٔژھِتھ تتھ اتباع کرٕنۍ۔ بٲطل، بٲطل پہچان گٔژھِتھ تمہِ نِش دوٗر روزُن۔ واریاہ لُکھ چھِ یِمن حق پتہ چھُ، مگر توفیقہ چھُنہٕ حقس پٮ۪ٹھ پکنُک۔ سارنٕے مُسلمانن چھِ پتہ قرآن مجید چھِ خۄداے سٕنٛز کِتاب۔ اتھ چھُنہٕ شاید مےٚ باسان اختلافا کینٛہہ، مگر پکن وٲلۍ، اتباعُک توفیق، یہِ ہیٚکہِ نہٕ سارنٕے ٲسِتھ کینٛہہ۔ اوے چھِ رب العالمینس دُعا کرُن، اگر مےٚ حق توٚر فِکرِ، پتہٕ دِ مےٚ پکنُک تہِ توفیق۔ مےٚ گژھِ نمازِ ہٕنٛز اہمیت پتہ، مےٚ دِ تیٚلہِ پکنُک تہِ توفیق۔ مےٚ گژھِ رمضان چٮ۪ن روزن ہُنٛد پتہ، مےٚ گژھِ تمیُک توفیق آسُن۔ یہِ کٔمِس مُسلمانس چھَنہٕ پتہ روزٕ تھاونہِ چھِ فرض؟ مگر بہانہٕ کرنہٕ خٲطرٕ چھُ سُہ واریاہ چیٖز کران۔ نماز چھِ انسانس فرض، مگر یُتھُے روزدٲری واتہِ، گۄڈٕنِکٮ۪ن دۄہن چھُ سُہ کھچا کھچ مسجد بران۔ پتہٕ کتہِ چھُ تٔمِس تران فِکرِ، وۄنۍ چھَنہٕ نمازِ ہٕنٛز اہمیتٕے۔ یہِ چھِ اصل اتباعٕچ چھَنہٕ أمِس توفیق کینٛہہ۔ بوٚڑ چھُ اتباع۔ قرآن مجید ووت حضرت نبی رحمت صلی اللہ علیہ وسلم۔ یہِ بوٗز ابو طالبن تہِ، ابو جہلن تہِ، ابو لہبن تہِ، یہِ بوٗز ابو بکر صدیقن تہِ، یہِ بوٗز حضرت عمر فاروق۔ تِمن اوس توفیق رب العالمینن، تِم ژاے یتھ دیٖنس اندر، تِم بنے بٔڑۍ اللہ تعالیٰ سٕنٛدۍ اولیاء کرام۔ کۭتیاہ ٲسۍ تِم یِم معتبر ٲسۍ یتھ زمانس اندر؟ حق تہِ توٚرُکھ فِکرِ، مگر توفیق گوکھ نہٕ، جہنمین سۭتۍ بنے جہنمی۔ از یہِ رٮ۪تھ، یتھ رٮ۪تس اندر تہِ چھِ پنٕنۍ فضیلت۔ بہٕ چھُس از تۄہہِ سُے اکھ کلمہٕ بیان کرنہٕ خٲطرٕ آمُت۔ برٛونٛہمہِ زمانہٕ ٲسۍ مناوان مُسلمان شبِ برات۔ کۭژاہ ٲسٕکھ پہچان، کۭژاہ ٲسٕکھ نہٕ پہچان، مگر بہٕ وَنہٕ پننُے واقعہ، پانے وَنہٕ بہٕ۔ ییٚلہِ برات مناوان ٲسۍ نا لُکھ، یِمن اوس باسان ملک چھِ وٕنۍ وسان، حالانکہ اَمِچ چھَنہٕ دٔلیٖل وٕنہِ کُنہِ۔ از چھِ لُکھ شبِ قدر تہِ مناوان، مگر دِلس منٛز چھُنہٕ سُہ باسان کہِ ملٲیِک گٔے حٲضِر۔ وجہ کیٛاہ چھُ؟ یہِ چھِ اتباعٕچ پرابلم۔ تِم ٲسۍ کٲنٛسہِ پتہٕ اتباع کران، مگر یِژھ خیال تھٲیِتھ شاید چھُ یہِ صحیح۔ اللہ تعالیٰ ہن ییٚلہِ حضرت موسیٰ ہس پرُژھ فرعونن، فما بال القرون الاولیٰ، ژٕ ہا چھُکھ ونان اَسہِ فلٲنۍ فلٲنۍ چیٖز ترٛٲیِو، فلٲنۍ چیٖز کٔرِو، سٲنۍ مٲلۍ ماجہِ ٲسیا ڈٔلمٕتۍ؟ اکھ رٕژ کتھ ؤنۍ حضرت موسیٰ علیہ الصلوۃ والسلام، دوٚپُن، علمها عند ربي في كتاب لا يضل ربي ولا ينسى۔ مےٚ کیٛازِ چھُ پرٛژھُن؟ یِمن ہُنٛد چھُ کِتاب اکھ ہیٚرِ بٔنِتھ۔ رب العالمینس چھُ سۄ معلوٗم، سُہ زانہِ تہٕ یِم کر زانہِ۔ اَسہِ چھِ یِم برٛونٛہہ کَنہِ چھِ۔ اوے فرمو حضرت رسول کریم، اگر کُنہِ وازٕ سۭتۍ اَکوے نفر ایمان اَنہِ، اَکوے، مطلب، جمِ غفیرس پرِ وعظ۔ تتہِ گوٚو اکوے نفر تیار ایمان اننہٕ خٲطرٕ۔ ونن وٲلِس ووٚنُکھ، ژےٚ چھی زن تہِ زیٖنِتھ ژےٚ سۄرُپھ اوٗنٹ۔ سۄرُپھ اوٗنٹ چھُ قۭمتی یِوان ماننہٕ عربس اندر۔ سۄرُپھ اوٗنٹ زیٖنِتھ ژےٚ۔ یہِ چھُ انعام اکھ۔ ہدایت کٲنٛسہِ لبُن، ہدایت کٲنٛسہِ گژھُن، یہِ چھُ توفیق من اللہ۔ یہِ دیُت نہٕ اللہ تعالیٰ ہن اختیار حضرت نبی رحمت۔ تٔمِس فرمووُن، "فذکر انما انت مذکر۔" تُہۍ پٔرِو وعظ یا رسول صٲب، تُہۍ چھِو وعظ پرن وٲلۍ۔ "لست علیہم بمصیطر۔" تُہۍ دٔپِو، میانہِ سۭتۍ یہِ گٔژھِ ہدایت، مےٚ یہِ، بہٕ اَنکھ بہٕ یہِ۔ یہِ چھِ دردشت حضرتِ، ژٕ ہٮ۪کَکھ نہٕ یِمَن پٮ۪ٹھ جبر کٔرِتھ۔ أسۍ چھِنہٕ جبر ییٚتہِ کٲنٛسہِ کران، ژٕ بوز وعظ۔ مگر انتظامیہ ہن کوٚر مقرر، کۭتیاہ آسن تِم لُکھ یِمن یہِ کھران آسہِ، یہِ پتہ آسہِ، یہِ چھُ وعظ، قرآن مجیدی یِوان، حدیث یِوان، یہِ ہیٚکہِ کھٔرِتھ۔ کۭتیاہ آسہِ تِم یِمن فرصت آسہِ نہٕ، بہٕ وَنہٕ نہٕ سارنٕے۔ فرصت اَنن نہٕ کینٛہہ، نہ چھکھٕے۔ مگر کۭتیاہ چھِ یِم یِن اَمہِ خٲطرٕ؟ وۄنۍ چھا فرق کِنہٕ نہٕ؟ یہِ چھِ فرق ضروٗر۔ یتھ رٮ۪تس اندر چھِ حدیث مبارک نبی کریم صلی اللہ علیہ وسلم روایت کران حضرت اسامہ بن زید رضی اللہ تعالیٰ عنہ۔ دۄہ اکہِ پرُژھ مےٚ حضرت رسول کریم صلی اللہ علیہ وسلم، یا رسول اللہ، تُہۍ فرمٲیتو، یتھ رٮ۪تس کیازِ چھِو تُہۍ زیادٕ روزدار روزان؟ ماہ رمضان چھُنہ یِنہٕ وول، اللہ تعالیٰ کٔرِنۍ اَسہِ تَمہِ کِس برکتس منٛز میلوار۔ تُہۍ کیازِ چھِو یتھ رٮ۪تس زیادٕ روزدار روزان؟ اگر روزدٲری ہٕنٛدۍ چھِ واریاہ رٮ۪تھ۔ افضل روزٕ چھِ محرمس اندر تہِ۔ مگر نبی کریم صلی اللہ علیہ وسلم آو پرژھنہٕ، پرژھن وول اوس حضرت اسامہ بن زید، یہِ تہِ اوس نہٕ وۄپر کینٛہہ۔ اسامہ بن زید چھِ حضرت زید بن حارثہ سُنٛد لڑکہٕ۔ یِمن دۄنوٕنی مٲلۍ پتھرن اوس، یِم ٲسۍ ٹٲٹھۍ حضرت نبی رحمت۔ زید بن حارثہ اگر نَے ممانعت آسہِ ہا متبنہ بناوُن لڑکہٕ، اور تیٚلہِ اوس لڑکو منٛز لڑکہٕ نبی رحمت حضرت زید بن ثابت، حضرت زید بن حارثہ۔ مگر منع آو اورے، مہ حض ہیٚکِو تُہۍ یِمن لڑکہٕ بنٲیِتھ، وراثت ہیٚکن نہٕ متبنہ نِتھ، منٛگتہٕ ہیٚکہِ نہٕ وراثت نِتھ۔ یہِ تہِ آو نہٕ بناونہٕ۔ اور زید بن ثابتس ووٚن اسامہ بن زید، دپان، اکہِ لٹہِ گٔے شیٚش اتہِ، یہِ چھُنہٕ شاید مٲلۍ سُنٛد کینٛہہ۔ اورٕ آو قحافی، قحافی گوٚو یُس رگہٕ وٕچھان چھُ، یعنی سُہ چھُ، أسۍ چھِ اتھس وٕچھناوان، نہ، سُہ چھُ رگہٕ وٕچھان۔ تٔمۍ وٕچھ مٲلۍ پٔتھٕر یِکوَٹَے أکسٕے بسترس منٛز شیٚنگِتھ۔ تٔمۍ ووٚن، "بعضهم من بعض۔" یہِ چھُ باسان، یہِ چھُ کُنُے جنس۔ یہِ چھُ باسان، یہِ چھُ، خۄش گٔے حضرت رسول کریم صلی۔ کیازِ یُس شہرت گر ٲس، یِمن دۄن پٮ۪ٹھ اوس نبی رحمت حضرت اسامہ بن زید اوس یوٗت ٹوٹھ، ییٚلہِ ساروی کھۄتہٕ بوٚڑ جنگ اوس بناوُن، تمیُک سردار بناوُن حضرت اسامہ بن زید۔ یِہوٚے چھِ رٮ۪وایت کران، مےٚ پرُژھ دۄہ کہِ رسول کریم، یا صٲب، تُہۍ کیٛازِ چھِو روزدار روزان یَتھ ماہِ شعبانس زیادٕ؟ یہِ کیٛاہ وجہ چھُ؟ وٕچھِو جواب کیٛاہ دیُت حضرت نبی رحمت اللہ۔ أسۍ چھِ مُسلمان سٲری بے خبر اَمہِ نِش۔ فرمووُکھ، "ذاک شہر یغفل الناس عنہ بین رجب و رمضان۔" اسامہ، یہِ چھِ اکھ رٮ۪تھا اکھ، لُکھ چھِ اَمہِ رٮ۪تہٕ نِش غٲفِل۔ یِمن چھَنہٕ پَتہٕے اَمہِ رٮ۪تٕچ افادیت، اَمہِ رٮ۪تٕچ فضیلت، اَمہِ رٮ۪تٕچ اہمیت۔ یِمن چھَنہٕ پَتہٕے اَمہِ رٮ۪تٕچ۔ أسۍ کَتھ رٮ۪تَس منٛز پَکان؟ کٲنٛسہِ زَن پرٛژھ بہٕ مُسلمانَس، وَن سا کیٛاہ اہمیت چھےٚ شعبانَس؟ تٔمۍ کِہیٖنۍ نہٕ حض۔ أسۍ ہے پَکان چھِ، اَسہِ کیٛاہ مسلہٕ؟ وَنیٛا کانٛہہ؟ رمضانَس دَپہِ مغفرت گژھٮ۪م، ترٲوی چھِ پَرٕنۍ، اِمام چھُ قٲری، یِم واریاہ چیٖز وَنان اَسہِ، اِمام بوزُن چھُ۔ ماہِ شعبان چھُنہ عام رٮ۪تھا ہیوٗ پَکان۔ کیٛازِ یَتھ منٛز ما چھُ کانٛہہ حُکُم تہِ؟ اور یِہوٚے پرُژھ رسول کریم صٲبن یِمو حضرت اسامہ بن زید، دوٚپمَس، لُکھ چھِ ییٚمہِ رٮ۪تہٕ نِش غٲفِل، یُس رجبس تہٕ رمضانس درمیان یعنی شعبان چھُ۔ گوٚو کیٛاہ تامَتھ چھِ اَتھ فضیلت۔ یتھ رٮ۪تس اندر چھِ نبی کریم صلی اللہ علیہ وسلم نِش روایت، روایت کران حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مےٚ ہسا وٕچھ حضرت رسول کریم صلی اللہ علیہ وسلم یتھ رٮ۪تس اندر تقریباً سٲرسٕے رٮ۪تس منٛز کُنہِ قلیلہ ٲسۍ کران افطار، بلکہِ ما ٲسۍ کران روزان سٲرسٕے۔ یہِ چھُ متفق علیہ حدیث۔ اُمہِ سلمہ چھِ بیان کران، مےٚ وٕچھ نہٕ زٕہٕنۍ رسول کریم زٕ رٮ۪تھ یِکوَٹے رلاوان، مگر ماہِ شعبان تہٕ ماہِ رمضان۔ اَمیُک مطلب گوٚو کیٛاہ تام دٔلیٖل چھِ یَتھ۔ یَتھ رٮ۪تَس چھِ کیٛاہ تام دٔلیٖل، یَس مسلمان تغافل چھِ کران۔ تَوَے فرموو رسولو، "یغفل الناس عنہ بین رجب و شعبان۔" مسلمانو، یتھ اندر چھِ یِم لُکھ تغافل کران، یتھ رٮ۪تس یُس رجبس تہٕ شعبانس درمیان چھُ، یعنی شعبان، یُس رمضانس تہٕ رجبس درمیان چھُ۔ وۄنۍ کیٛاہ فرموو نبی قسم؟ فرموو، "وہو شہر ترفع فیہ الاعمال الی رب العالمین۔" نہ مسلمانو، تۄہہِ چھا پتہ اسہِ کُس رٮ۪تھ چھُ ٲخری رٮ۪تھ؟ أسۍ چھِ وَنان ذوالحجہ، چھُنہ؟ گۄڈٕنیُک رٮ۪تھ کُس چھُ اَسہِ؟ محرم۔ اگر جنؤری أسۍ پرٛژھو، یہِ وۄنۍ پرٛژھو أسۍ انگریزی رٮ۪تن اندر، گۄڈٕنیُک رٮ۪تھ کُس چھُ؟ جنؤری۔ ٲخری رٮ۪تھ کُس چھُ؟ یِمن چھَنہٕ اہمیتھٕے۔ اہمیت چھِ مارچس۔ یہِ چھُ مٲلی سال۔ اَمہِ دۄہ چھُ بجٹ گژھان پٲدٕ۔ اَمہِ دۄہ چھُ بجٹ لاگان سٲری مُلک، یہِ نہٕ کینٛہہ أکسٕے جایہِ وۄنۍ کینٛہہ۔ اَتھ کیٛاہ مارچ منٛزس آو؟ یِتھے پٲٹھۍ کوٚر رب العالمیٖنن، دوٚپُن محرم، صفر، کیٛازِ یہِ چھِ اللہ تعالیٰ ہن رٮ۪تھ بنٲومٕتۍ، یِم چھِنہٕ اَسہِ بنٲومٕتۍ کینٛہہ۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ دٔلیٖل دُنیاہس اندر۔ رب العالمیٖنن ووٚن، "ان عدة الشہور عند اللہ 12 شہرا فی کتاب اللہ۔" 12 رٮ۪تھ ہسا چھِ، منہا اربعة حرم۔ 12 رٮ۪تھ ہسا چھِ مُقرر، ژور رٮ۪تھ چھِ اتھ اندر معزز۔ آز تام چھُنہٕ ماجہِ ہُنٛد لالٕے زامُت کانٛہہ، ییٚمۍ 13 رٮ۪تھ بنٲے، نہ ہیٚکہِ زیادٕ دُنیاہس اندر۔ تِمے دۄہ، تِمے ہفتہٕ، تِمے چیٖز، مگر 12 رٮ۪تو علاوٕ چھُنہٕ گژھان۔ سُہ یُس کیلنڈر بنیو آز تام، سُہ بنیو 12 رٮ۪تن ہُنٛد۔ یہِ چھِ اللہ تعالیٰ ہن ہٲو، یہِ کِتاب چھِ معجزٕ۔ اور ژورن رٮ۪تن منٛز چھِ حجُک رٮ۪تھ، محرمُک رٮ۪تھ تہٕ ذوالقعدُک رٮ۪تھ۔ حاجن گژھنُک، حاجن یِنُک تہٕ حج کرنُک۔ مگر مٔنٛزۍ کیٛازِ اوٚنُن رجب؟ مٔنٛزۍ کیٛازِ آو رجب، یہِ اَتھ کیٛاہ چھِ وَنان، حُرمتُک رٮ۪تھ؟ یہِ چھَنہ دٔلیٖل کانٛہہ چیٖز آسان، مٔنٛزۍ اَنُن کانٛہہ چیٖز۔ یِتھے پٲٹھۍ آو ماہِ شعبانس اگر لگاتار روزدر روٗز رسول کریم، اتھ آسہِ نا کینٛہہ نہ کینٛہہ دٔلیٖل، اتھ آسہِ دٔلیٖل۔ ییٚمہِ نِش لُکھ آز غفلت چھِ کران۔ فرمووُکھ، "ترفع فیہ الاعمال۔" ہُمن چھِ مٲلی سال آسان مارٕچ، تتھ منٛز چھِ بجٹ پیش گژھان، تتھ منٛز چھِ بِلہٕ یِوان اننہٕ، تتھ منٛز چھِ مٲلی سالُک دوٚیِم بجٹ یِوان بناونہٕ۔ یہِ ہیٚکن مُختٔلِف جاین، مگر عموٗمی طور چھُ یِہوٚے دُنیاہس اندر۔ یہِ گژھِ نہٕ تِمن جاین پٮ۪ٹھ یُس ابتدٲیی آسہِ، یہِ چھُنہٕ گژھان لاسٹس منٛز کینٛہہ۔ اتھ چھِ یِوان مۄہلت دِنہٕ۔ سانٮ۪ن اعمالن ہُنٛد بجٹ سال چھُ ماہِ شعبان۔ سانٮ۪ن اعمالن ہُنٛد بجٹ سال کُس چھُ؟ ماہِ شعبان۔ اَمی دۄہ چھُ یہِ دٲخلہٕ دفتر گژھان، اَمی دۄہ چھُ اتھ رِزلٹ بناونہٕ خٲطرٕ پیش گژھان رب العالمینس۔ وۄنۍ کۭژاہ ضروٗرت چھِ اتھ رٮ۪تس اہمیت؟ بجٹ چھُ کرُن پاس، بیٚیِس ؤرِیَس کیٛاہ کرِ، کٔمِس گژھِ مغفرت، کُس مانہون نہٕ مغفرتہٕ خٲطرٕ۔ یہِ نیرِ نہٕ رِزلٹ ماہِ شعبانس کینٛہہ، رِزلٹ نیرِ نہٕ ماہِ شعبانس کینٛہہ، رِزلٹ نیرِ ماہِ رمضانس۔ پیش کر گوٚو ماہِ شعبانس اندر، رِزلٹ کر یی؟ ماہِ رمضانس۔ کیازِ یی رِزلٹ؟ تَمی دۄہ چھِ تِم وَنان، جنتٕکۍ دروازٕ یِن کھولنہٕ، جہنمٕکۍ دروازٕ گژھن بنٛد، یہِ چھُ رِزلٹُک۔ خبر کۭژَن ہٕنٛدۍ گردن گژھن نارِ جہنم چہِ آزاد۔ یہِ ما گژھِ ہنٛگتہٕ منٛگ؟ یہِ ما گژھِ ہنٛگتہٕ منٛگ؟ یہِ آسہِ اعمالن جانچ گوٚمُت۔ تہٕ کٲنٛسہِ گژھِ مغفرت، کٲنٛسہِ دِمو موٚزوٗرۍ، اَتھ آسہِ نا گۄڈٕ جانچ گٔمٕژ۔ جانچ کرنُک رٮ۪تھ کُس چھُ؟ ماہِ شعبان۔ اَوَے چھِ لوٗکھ تہِ غفلت کران۔ رمضان چہ تیٲری چھُنہٕ کٕہٕنۍ مُسلمان کران، بلکہِ چھِ ژھٮ۪پھ دِنہٕ خٲطرٕ تیار۔ ہاے افسوس، ماہِ رمضانن ہیوٚت ترٛاوُن سایہِ، یِم چھِ ژلان، ییٚلہِ زن یہِ برکتُک رٮ۪تھ چھُ۔ مگر بہٕ ونہٕ وٕنکیٚس ییٚتہِ رٮ۪تہٕ کِس صُبحٕے بارس منٛز کینٛژن مِنٹن۔ وۄنۍ بنیو یہِ بجٹ سال اَسہِ، اَمہِ دۄہ گژھن پیش، کیازِ صحیح حدیث مبارک چھُ، امام البانی رحمہ اللہ فرماوان، یہِ چھُ حسنہٕ کِس درجس پٮ۪ٹھ۔ امام نسائی چھُ یہِ حدیث مبارک بیان کران۔ روایت چھِ کران اسامہ بن زید، بوٚڑ صحابی اکھ، یہِ چھُ گرُک نفر۔ دپان، امہِ ساتہٕ ہسا چھِ لُکھ غفلت کران اتھ رٮ۪تس، یُس رجبس تہٕ رمضانس درمیان، یعنی ماہِ شعبان۔ وهو شهر ترفع فيه الأعمال إلى رب العالمين۔ مسلمانو، امہِ دۄہ چھِ تُہنٛدۍ اعمال یتھ رٮ۪تس منٛز کھسان، یِم چھِ پیش گژھان حضرت رب العالمینس برونٛہہ۔ رۄبا سانٮ۪ن اعمالن تہِ کر رٲچھ۔ یہِ چھُ بڑٕ مُشکِل۔ وأحب أن يرفع عملي وأنا صائم۔ دیُت جواب حضرت رسول کریم، اسامہ، ژےٚ پرٛژھاتھ نا بہٕ کیٛازِ چھُس روزدار؟ ژےٚ پرٛژھاتھ نا بہٕ کیٛازِ چھُس روزدار؟ بہٕ چھُس اَوَے روزدار، ییٚلہِ میٲنۍ عملہٕ تہِ پیش گژھن، کیٛازِ اَتھ آسہِ نمبر، اَتھ آسہِ نمبر۔ پتہٕ گوٚژھ وَنُن رب العالمین، نبی سُنٛد اعمال آے، مگر نبی اوس اَمہِ دۄہ روزدار۔ نبی سٕنٛدۍ اعمال تہِ گٔے پیش، مگر نبی اوس روزدار۔ گوٚو روزن چھِ فضیلت۔ صُبحہٕ وَنو نہٕ وٕنکیٚس کینٛہہ۔ یَتھ اندر چھِ لُکھ یہِ ترٛٲیِتھ روزدار روزہن، ٹراے دِیہن، پٔتمٮ۪ن دۄہن گژھِ نہٕ روزدار روزُن۔ کانٛہہ وَنہِ نہ، وۄنۍ حض روزٕ بہٕ پٔتمٮ۪ن دۄہن، تَتھ کوٚرُکھ منع۔ کیٛازِ نبی کریم صٲبو فرموو، یُس نہٕ روزدار آسہِ روزان اَتھ رٮ۪تس اندر، فلا يتقدمن أحدكم بصوم أو بيوم أو بيومين، یُس نہٕ سُہ اکھ یا زٕ دۄہ کرِ ماہِ رمضانس ہُرٮ۪ر۔ یہِ کوٚر منع حضرت رسول کریم۔ کینٛژن دۄہن چھُ روزدار روزُن حرام۔ کینٛژن جاین چھُ روزدار روزُن، روزن کۭژاہ فضیلت چھِ، مگر کُنہِ جایہِ چھُ یہِ حرام۔ اکھ چھُ یہِ حرام ایامِ تشریقن منٛز، حٲجِس۔ اگر سُہ روزدار روٗد بغٲرٕے، اگر کفارہ آسٮ۪س دیُن، تتھ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، مگر توتہِ گٔیو بہتر تمہِ پتے۔ اگر سُہ روزدار روٗد، امہِ نہٕ گژھن، تٔمۍ کٔر حرام کٲم۔ اگر عیٖد ہٕنٛدِس فطرس پٮ۪ٹھ کانٛہہ روزدار روزِ، حرام۔ بجہِ عیٖد دۄہ روزِ کانٛہہ روزدار، حرام۔ یہِ چھِنہٕ أسۍ پانے عمل، پانے یَتھ خۄش گژھِ تہٕ پانے کرو۔ یہِ چھِ لائحہ عمل ونان اکھ۔ یِتھے پٲٹھۍ چھُ ایامِ تشریقن اندر۔ امہِ دۄہ چھُنہٕ روزدار روزُن۔ حٲجِس، ییٚتہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ ییٚتہِ گوٚو مۄکلے عیٖد تہٕ عیٖد۔ ییٚتہِ چھِ ترٛےٚ عیٖدٕ بناومژٕ، ژور عیٖدٕ بناومژٕ۔ یہِ چھِنہٕ امہِ خٲطرٕ۔ عیٖد الفطر چھِ اَکٲے، تَتھ گژھن نہٕ ترٛےٚ۔ ہُہ عیٖد چھِ أسۍ وَنان، یہِ چھِ دۄیو علاوٕ یا ترٛیٚیو علاوٕ، سۄ چھِ قۄربٲنی خٲطرٕ۔ سۄ چھَنہٕ عیٖد کینٛہہ پَتہٕ۔ عیٖد چھِ اَکٲے۔ ہاں، نٮ۪ماز اگر تَمہِ دۄہ دِتُکھ نہٕ پَرنہٕ، أسۍ پَکو بیٚیہِ دۄہ۔ باقٕے چھِ عیٖد اَکٲے، سۄ چھِ عیٖد الاضحیٰ، یُس آسہِ 10مہِ ذی الحج۔ پانَے ہٮ۪کو نہٕ بَنٲوِتھ، 11مہِ تہِ حض گٔے عیٖد، 12مہِ تہِ حض گٔے عیٖد۔ یہِ کِژھ عیٖد؟ عیٖد بَنہِ زٕے رسوٗلِ کریٖم صلی اللہ علیہ وسلم، عیٖد الفطر، عیٖد الاضحیٰ۔ دُنیاہَس منٛز چھَنہٕ کٕہٕنۍ بیٚیہِ عیٖد۔ کانٛہہ وَنہِ، وۄنۍ حض چھِ کیٛاہ چھِ وَنان، ربیع الاولٕچ عیٖد، عیٖدِ میٖلاد النبی۔ اَتھ گژھِ نا دٔلیٖل تہِ آسٕنۍ۔ اگر عیٖد آسہِ ہا مناوٕنۍ میٖلادَس پٮ۪ٹھ، بہٕ وَنہٕ ہا، تیٚلہِ گژھِ عیٖد مناوٕنۍ نبوت کِس تاج لاگنَس پٮ۪ٹھ۔ سُہ چھا اہم کِنہٕ زیُن چھُ اہم؟ ییٚمہِ دۄہ کٲنٛسہِ دستار لاگو، ییٚمہِ دۄہ کٲنٛسہِ کُرسی کھالہون، یہِ دۄہ چھا اہم کِنہٕ زینُک دۄہ چھُ اہم؟ کُرسی کھالنُک دۄہ چھُ اہم۔ نبی کریم صلی اللہ علیہ وسلمن آو تاج لاگنہٕ، سُہ تہِ اوس نا دۄہ، تیٚلہِ گژھِ مناوُن تَتھ پٮ۪ٹھ عیٖد۔ سُہ چھُ مُسلمانن پتہٕ، سُہ چھُنہٕ پَیی سُہ کُس دۄہ چھُ۔ اچھا، بیٛاکھ چھُ یہِ کیلنڈر یَتھ پٮ۪ٹھ بنوو مُسلمانو، سُہ چھُ ہجرتُک۔ افضل تریٖن عبادت چھِ، اگر عیٖد آسہِ ہا، سُہ گوٚژھ آسُن ہجرت۔ عیٖدِ میٖلاد چھُنہٕ کُنہِ۔ یِتھے پٲٹھۍ چھِ یتھ ماہِ شعبانس اندر یہِ اصل عبادت ترٲوِتھ لُکو عجیٖب قصہ کوٚرمُت، أنِکھ برات رٔٹِتھ۔ برات کتہِ آیہِ؟ گۄڈٕ چھُ وٕچھُن یہِ برات کتہِ آیہِ۔ نہ چھُ قرآنِ مجیدُک لفظ اتھ مُتعلق کُنہِ آیہِ لیٖکھِتھ، نہ چھُ حدیثس منٛز لیٖکھِتھ۔ کُنہِ رٲژ کیٛاہ ووٚن اَسہِ برات؟ ہاں، البتہ وۄنۍ آو دَپان، نہ حظ، 15ہِم شعبان چھُنہ توتہِ، 14ہِم چھا مناوان کِنہٕ 15ہِم؟ اَسہِ ما چھِ پتہ، اہلِ حدیث، یِمن چھِ پتہ، مناوَن والٮ۪ن چھِ پتہ آسان۔ أسۍ وَنو نصفِ شعبان، أسۍ وَنو نصفِ شعبان، سُہ ہیٚکہِ 15 تہِ ٲسِتھ، سُہ ہیٚکہِ 14.5 ٲسِتھ۔ کیٛازِ 29 چھُنہ اَسہِ یِوان دۄہ؟ 14 14 کٔژ گٔے؟ وَلہٕ تھاوو 29، تیٚلہِ کیٛاہ گوٚو؟ 14.5، مَنٲیتن 14.5 پٮ۪ٹھ نصف شعبان چھُنہ۔ یہِ چھُ بڑٕ مسلہٕ اکھ دُنیاہَس اندر۔ أسۍ ہٮ۪کوٕ کُنہِ دۄہ عبادت پانے کٔرِتھ، اگر تتھ متعلق صحیح احادیث آسن نہٕ؟ مےٚ پرُژھ راتھ أکۍ سوال خطبس اندر، دوٚپُن، "ژےٚ حظ ووٚنُن مولوی صٲب، ضعیف حدیثن پٮ۪ٹھ چھنہٕ عمل کینٛہہ، اگر صحیح نیرن نہٕ۔" وٕچھ، یِم ضعیف کٔمۍ بنٲے تیٚلہِ؟ ییٚلہِ صحیح درٛاو نہٕ، اَسہِ کیٛاہ مجبوٗری چھِ ضعیف وٕچھنٕچ؟ دوٚپُن، "اَتھ پٮ۪ٹھ چھَنہٕ اَسہِ تیٚلہِ کِہیٖنۍ عمل۔" دوٚپُس، اگر أسۍ دِمو کٲنٛسہِ 1000 لٔنٛگۍ گُرۍ، تِمن چھِ اَکٲے اَکٲے زنٛگ، اَکھ اَکھ زنٛگ چھَکھ ژٔٹمٕژ، تَتھ لَگہِ نَے تِم کُنہِ۔ دوٚپُن، "نہ، کُنہِ منٛز تہٕ ژھٕن تَکھ شام۔" ییٚلہِ نہٕ 1000 گُرۍ کُنُے لوٚگ، تِم چھِ لٔنٛگۍ۔ ضعیف حدیث گٔے تِتھی۔ ییٚلہِ نہٕ کُنی لوٚگ، اَسہِ کیٛاہ فٲیدٕ تَمیُک؟ اَسہِ چھِ عمل کرٕنۍ صحیح احادیثن پٮ۪ٹھ یِم آمٕتۍ آسن۔ وۄنۍ چھُ مطلب کہِ یۄس أسۍ لُکھ مناوان چھِ 15ہِم شعبان، اَتھ مُتعلق کیٛاہ چھِ؟ اَکوے حدیث چھُ یہِ دلالت کران چھِ شاید اَتھ پٮ۪ٹھ گوٚژھ مناونہٕ یُن، ییٚمِچ روایت کران چھِ حضرت علی رضی اللہ تعالیٰ عنہ۔ سُہ چھُ فرماوان کہِ مےٚ بوٗز رسول کریم صلی اللہ علیہ وسلم، تِم ٲسۍ فرماوان اتھ بارس اندر، ییٚلہِ یہِ نصف ماہِ شعبانٕچ راتھ آسہِ، فقوموا لیلها وصوموا نہارها۔ مگر اتھ چھِ بیان کران علماء کرام، یہِ چھُنہٕ خٲلی ضعیف کینٛہہ، یہِ چھُ موضوع۔ موضوع گوٚو اَپُز بنوومُت۔ نبی کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ اَپُز لاگُن، یہِ چھا ٹھیٖک؟ ییٚلہِ نہٕ أسۍ پانس مُتعلق اَپُز وَنو، ییٚتہِ اگر مےٚ مُتعلق کانٛہہ منسوٗب کتھ کرِ، مےٚ آسہِ نہٕ ؤنمٕژٕے، سۄ صحیح آسہِ یا غلط، مےٚ پرٛژھِ کانٛہہ، یہِ چھا ژےٚ ؤنمٕژ؟ مےٚ کھسیا شرارت کِنہٕ نہٕ؟ مےٚ کھسہِ شرارت۔ مےٚ ییٚلہِ نہٕ ووٚنُے، نبیَس کھسہِ نا شرارت؟ أسۍ لاگوس اَپُز، پتہٕ دَپو، اَمہِ سۭتۍ گژھن لُکن مُسلمان یِن پرن نٮ۪ماز زیادٕ، ہے، یِم کرن عبادت۔ مگر ییٚلہِ نبیَس نِش پیش گژھِ، دَپہِ، تُہۍ کٕم ٲسِو؟ مےٚ کُن کیٛازِ کوٚروٕ منسوٗب؟ اَوَے فرموو نبی کریم، "من کذب علی متعمدا فلیتبوأ مقعدہ من النار۔" حدیث چھِ، یِم حدیث اَتھ پٮ۪ٹھ عمل کرٕنۍ، یِہنٛدِ خٲطرٕ کیٛاہ نبی کریمو فرموو، یُس مےٚ کُن اَپُز لاگہِ، اَپُز لاگہِ، سُہ ییٚمہِ قٕسمُک آسہِ تَمہِ کُن، سُہ نِیِن أزۍ بشارت، تٔمۍ سُنٛد ٹھِکانہٕ چھُ نارِ جہنم۔ وۄنۍ واتنایا یہِ ضعیف تہٕ یہِ موضوع حدیث جہنمس کِنہٕ یہِ واتنایہِ جنتس؟ واتنایہِ جہنمس۔ کیازِ اَسہِ کوٚر غلط منسوٗب، یُس اَسہِ توٚر فِکرِ اَمِچ سند چھنہٕ صحیح کینٛہہ، یہِ کوٚر منسوٗب اَسہِ حضرت رسول کریم۔ أسۍ بنے مُجرم۔ ہاں، وننہٕ ہٮ۪کو لُکہٕ، یہِ ہسا چھُ حدیث، اتھ چھُ ضعیف، اتھ چھُ یہِ، یہِ ہٮ۪کو ؤنِتھ۔ کیازِ؟ لُکھ گژھن اویئر گژھٕنۍ۔ مےٚ دَپہِ ہا نہ لُکھ، ہے، تیٚلہِ کیازِ چھِ یِمن حدیث کِتابن منٛز موجوٗد؟ اگر محدثینو یِم حدیث اَنیٛاے نہٕ، اَسہِ چھُ بیکل وَتھِ ہا کانٛہہ، دَپہِ ہا، ہَتہٕ حظ، أمِس محدثس حظ چھُنہٕ پَتہٕ، یَپٲرۍ چھِ بٔرِتھ حدیث موجوٗد۔ یِمو کٔرۍ بِچاریو جمع، اللہ تعالیٰ کٔرِنۍ یِہُنٛد درجہٕ بُلند، تاکہِ لُکھ گژھن اویئر۔ یِمو أنۍ پنٕنٮ۪ن کِتابن، مگر سۭتۍ ووٚنُکھ یِم چھِ ضعیف۔ بیٚیہِ گوٚو تحقیٖق تَمہِ پتہٕ۔ مےٚ چھُ گرٕ وَنان، اَکوے چھُ یِہوٚے اکھ حدیث یَتھ اندر چھُ لیٖکھِتھ، نبی کریم صٲبو فرموو، "قوموا لیلها وصوموا نہارها"، مگر یہِ چھُ موضوع۔ یِتھے پٲٹھۍ چھُ اکھ بیٛاکھ دٔلیٖل یۄس زن وَنان چھِ، یِم چھِ متضاد اوے آسان۔ ییٚمِچ رِوایت کران حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بیان کران، دۄہ اکہِ ٲسۍ میانہِ وارِ پٮ۪ٹھ میٲنِس کمرس اندر، حجرے پاکس اندر حضرت نبی رحمت صٲب۔ اچانک تُج تِمو ردائے مبارک، درٛاے روٚف۔ یِم چھِ مختلف رِوایتہٕ اَتھ۔ بہٕ وَنہٕ اکھ رِوایت تہِ ووٚنمُت۔ یہِ چھِ ضعیف تہٕ صحیح رِوایتن خلط ملط گوٚمُت۔ ضعیف تہٕ صحیح رِوایتن چھُ خلط ملط گوٚمُت۔ مسلم شریفس منٛز تہِ چھِ اَمِکۍ الفاظ، یہِ چھُ آسان۔ مگر سننن منٛز چھِ تِم ضعیف الفاظ آمٕتۍ، تِم چھِ ہُتھ پٲٹھۍ خلط ملط گٔمٕتۍ۔ فرمان نبی کریم صلی اللہ علیہ وسلم درٛاے، بہٕ درٛایس پتہٕ پتہٕ وٕچھنہِ یِم کوٚت گٔے۔ یہِ چھِ اکھ رِوایت۔ بہٕ درٛایس پتہٕ پتہٕ وٕچھنہِ یِم کوٚت گٔے۔ مےٚ ہسا وٕچھ جنت البقیعس کُن گژھان، یُس زن مدینہ منورُک قبرستان چھُ، بقیع، أسۍ چھِ ونان جنت البقیع۔ یہِ چھِ مُسلمانن ہٕنٛز کتھ۔ تتھ چھِ لیکھِتھ بقیع الغرقد۔ اتہِ اوس کھٔزرُک باغ، یہِ آو مٔلۍ ہٮ۪نہٕ، اتھ بنوو قبرستان۔ اوے چھِ اتھ ونان بقیع الغرقد۔ غرقد ٲسۍ یِمے کُلۍ وُلۍ۔ اتہِ کٔرۍ دفن مُسلمان، اتہِ ٲسۍ کٲفِر تہِ دفن، مُشرِک تہِ دفن۔ یِم مدیٖنس منٛز یِم روزن وٲلۍ ٲسۍ، یہوٗد تہِ آسن خبر پننہِ وقتہٕ۔ اوے چھُ امام شوکانی رحمۃ اللہ فرماوان، مُسلمانو، یہِ ہا گوٚو پوٚز، أسۍ چھِ مدیٖنہ مدیٖنہ کران۔ اکثر نعت خوان چھِ آسان لُکن ودناوان کتھ پٮ۪ٹھ؟ میون گوٚژھ آسُن انجام کتہِ؟ میون موت کتہِ گوٚژھ آسُن؟ چھِنہ کران؟ أتھۍ پٮ۪ٹھ چھِنہ مُسلمان تہِ تش تش کران، کِنہٕ کران چھِنہٕ؟ یِم کیازِ چھِ کران مکہ شریف؟ ییٚتہِ حج چھِ کران؟ دَپان، ییٚتہِ چھِ نبی کریم ڈاکھ ترٲوِتھ۔ چھا؟ اتھ پٮ۪ٹھ چھُ شک کانٛہہ؟ بلکہِ چھُ علامہ اقبال تہِ پننٮ۪ن شعرن منٛز ونان، "وہ زمین ہے مگر اے خوابگاہ مصطفیٰ، دید ہے کعبہ کو تیری حج اکبر کے سوا۔" تہٕ اگر خانہ کعبس حج آسہٕ ہن نہٕ کران لُکھ، خبر مُسلمان دی ہا نہ تتھ ترجیح، مُسلمان ونہٕ ہا مدینہ منورہ چھُ عظیم، کیازِ اتہِ چھِ ڈاکھ ترٲوِتھ حضرت رحمت للعالمین۔ یہِ چھِ عظمت واجٮ۪ن، اتھ منٛز چھِ، مگر یہِ چھِ جاے رژھ، سۄ تہِ چھِ مسجد نبویس اندر۔ امام شوکانی رحمۃ اللہ چھُ فرماوان، اگر یوٗت آسہِ ہا جنت ترِ ہا أتھۍ پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ مدینہ شریفس منٛز بدلس پٮ۪ٹھ۔ عبداللہ ابن ابی ابن سلولس تہِ گوٚژھ جنت ترُن، تٔمِس کیٛاہ مسلہٕ چھُ؟ سُہ چھُ أتھۍ جنت البقیعس منٛز دفن۔ فلٲنِس مُنافِقس تہِ گوٚژھ ترُن، فلٲنِس یہوٗدِس تہِ گوٚژھ ترُن۔ جنت ہسا چھُنہٕ اتھ پٮ۪ٹھ کینٛہہ۔ جنت چھُ، یۄس جنت دی حضرت رب، سُہ چھُ ونان حضرت علی رضی اللہ تعالیٰ عنہ۔ اللہ تعالیٰ کٔرِن تسُنٛد درجہ تہِ بُلند۔ اکھ چھِ زامترِس چھِ عزت آسٲنی، چھِنہ؟ اتھ منٛز چھُ شک کانٛہہ۔ نبی کریم صلی اللہ علیہ وسلمس ٲسۍ زٕ ہیہر باب، ژورو خلیفو منٛز زٕ ٲسۍ زامتٕرۍ۔ أسۍ گژھو صراحت کتھ کرٕنۍ۔ زٕ ٲسۍ ہیہر باب، زٕ ٲسۍ، ہیہر باب اوس حضرت ابوبکر صدیق تہٕ حضرت عمر رضی اللہ تعالیٰ عنہ۔ زٕ ٲسۍ زامتٕرۍ، حضرت عثمان تہٕ حضرت علی۔ کُس گژھِ بوٚڑ؟ بہٕ پرٛژھا تۄہہِ۔ ہیہر باب، عزت چھُ کرُن تٔمۍ سٕے نبیَس۔ عزت کٔمِس چھُ کرُن؟ مگر ہُم چھِ ٹٲٹھۍ آسان۔ وٕچھِو، یہِ چھِ اللہ تعالیٰ ہن فطرت بنٲومٕژ۔ ہیہر بابس چھُ عزت، أمِس چھُ درجہِ بلند۔ یہِ تُلہِ نہٕ أمِس تھِتہِ چشمہٕ تھوٚد کینٛہہ۔ یہِ چھِ آز تہِ فطرتن۔ آز یہِ ما ہیٚکِو نہٕ تُہۍ ؤنِتھ، نہ، تجرُبے تُہۍ طور چھُنہٕ یہِ۔ کانٛہہ زامتُر چھا ہیہر بابس نِش کلہٕ تُلان تھوٚد؟ ما چھُ تُلان؟ کیٛازِ؟ یہِ چھُ معزز۔ مگر ییٚلہِ زن پتہٕ وٕچھو أسۍ، یُس أمِس زامتُر چھُ آسان، سُہ چھُ آسان واریاہ ٹوٹھ۔ پننِس نیٚچوِس چھَنہٕ تِژھ ترجیح آسان، یہِ زامترِس چھِ آسان۔ چھا؟ یِم چھِ ژور گٔمٕتۍ جمع۔ اتھ منٛز چھُ حضرت علی۔ مگر حضرت علیَس چھِ فضیلت۔ أسۍ گژھو نہٕ ترٛاوُن اہلِ بیتن ہُنٛد، گژھِ اَسہِ محبت آسُن۔ اَسہِ گژھِ صحابہ کرامن ہُنٛد محبت آسُن، خلفائے راشدینن ہُنٛد، مگر اہلِ بیتن ہُنٛد گژھِ ساروی کھۄتہٕ زیادٕ آسُن۔ حضرت علی رضی اللہ تعالیٰ چھِ اکھ خصوٗصیت یِمو منٛز۔ ہُمن ہٕنٛز لڑکی آسہٕ، اتھ چھُنہٕ شک کانٛہہ، بُلند چھُ تِہُنٛد درجہٕ۔ حضرت عثمانس تہِ چھُ درجہٕ، تٔمِس آسہٕ زٕ لڑکی یکے بعد دیگری، مگر ییٚمِس ٲس سۄ لختۂ جگر، یس قرار اوس نہٕ نبی رحمتس امہِ بغٲر یِوان کینٛہہ، سۄ ٲس فاطمۃ الزہرا، سیدۃ النساء، سیدۃ النساء۔ دپان دۄہ اکہِ گٔے دۄن بٲژن لڑٲے، فاطمۃ الزہراس تہٕ حضرت علی رضی اللہ تعالیٰ عنہ۔ پتہ ما چھِ؟ رحمت اللہ حسب عادت درٛاے تِم پننہِ لڑکی ہُنٛد گرٕ وٕچھنہٕ خٲطرٕ۔ بٲژ زٕ چھا ٹھیٖک؟ اَسہِ پَزِ یہِ کَرُن مُسلمانَن۔ أسۍ چھِ، اگر گرس منٛز جنگ گژھِ، خطا آسہِ پننِس لڑکس، أسۍ کَروس توتہِ دِفاع۔ أسۍ کَرو نۄشہِ ہٕنٛز کیٛاہ چھِ وَنان، چِمہ گویہ۔ لڑکی وول اگر لڑکی آسہِ خطا، سُہ کرِ توتہِ نۄشہِ ہُنٛد دِفاع، لڑکس مانہِ نہٕ۔ نہ، صحابن اوس نہٕ یہِ طریٖقہٕ کینٛہہ، نبیَس اوس نہٕ یہِ طریٖقہٕ کینٛہہ۔ ییٚمِس خطا چھُ، تٔمِس کرہن نصیحت، ییٚمِس نہٕ خطا چھُ، تٔمِس کرہن حوصلہٕ افزٲیی۔ أسۍ گژھو یہِ کرٕنۍ گرن اندر۔ نۄش تہِ چھِ کوٗرٕے آسان۔ چھَس ییٚلہِ پنٕنۍ کوٗر بنٲو بیٚیِس جایہِ نۄش، سۄ آسہِ نا تَتہِ نۄش، مگر پننہِ جایہِ چھےٚ نا کوٗر سۄ۔ ہُمِس ہیوٚت چھےٚ نا کوٗرٕے۔ اَسہِ پَزِ أتھۍ سینسس منٛز پَکُن۔ رحمت للعالمین نبی اوس اکثر بیشتر أمۍ سٕے نِش گژھان۔ کیازِ شکلہِ منٛز ٲس مشابہت فاطمۃ الزہرا رسول کریم صلی اللہ علیہ وسلم۔ یۄس شکلہِ منٛز تہِ۔ بیٚیہِ اوس أمِس اعزاز اکھ، ییٚلہِ نبیَس کُن یی ہا یہِ یِہنٛدِس گرس منٛز، نبی ٲسۍ تھوٚد تہِ وۄتھان۔ نتہٕ ما چھُ تھوٚد وۄتھُن۔ پتہٕ ٲسِس دستِ مبارکس بوسہٕ ہن دِوان۔ پتہٕ ٲسِس بیٚہناوان پننہِ جایہِ۔ ییٚلہِ نبی تہِ واتہِ ہا تٔمۍ سٕنٛدِس گرس منٛز علیہ الصلوۃ والسلام، فاطمۃ الزہرا تہِ ٲس استقبال یِتھے پٲٹھۍ کران۔ پتہٕ ٲسۍ نبیَس دِوان بوسہٕ، پتہٕ ٲسِس بیٚہناوان اَتھس۔ یہِ اوس اکھ رشتہٕ اکھ۔ دۄہے گٔے بٲژن لڑٲے۔ حالانکہ نبی کریم ٲس تیٖژ لختۂ جگر ٹٲٹھ، فرمووُکھ، فاطمہس تکلیف چھُ نبیَس تکلیف۔ دۄہ اکہِ یژھاو علی رضی اللہ تعالیٰ عنہ بیٛاکھ نیتر کرُن۔ اتھ ما چھُ حرام؟ اسلامن دیُت نہٕ حرام۔ مگر اتھ کیٛاہ کرو؟ دِلچہِ رگہِ چھِ کُنہِ ساتہٕ، یہِ چھُنہٕ مول یژھان کینٛہہ۔ نبیَن چھُ اجازت دیُتمُت اتھ۔ مگر فاطمۃ الزہراہن کٔر شکایت، یا رسول اللہ، یُس ہسا یہِ دُشمن اوس، تٔمۍ سٕنٛز کوٗر گژھِ مےٚ سۭتۍ جمع گژھٕنۍ۔ تٔمۍ چھُ ایمان اوٚنمُت، آز چھَنہٕ سۄ دُشمن۔ یا رسول اللہ، یُس ہسا یہِ دُشمن اوس، بہٕ کرٕ نہٕ برداشت تٔمۍ سٕنٛز کوٗر یی مےٚ سۭتۍ یِکوَٹے گرس منٛز۔ وٕچھ کیٛاہ ٲس یہِ کَتھ۔ نبیَن ووٚن حضرت علی بُلٲیِتھ، علی، فاطمہس تھی نہٕ بیٛاکھ خاندر کینٛہہ۔ یہِ کیُتھ محبت اوس علی رضی اللہ تعالیٰ عنہ، تٔمۍ تہِ ما پھِرہن گردن۔ وٕچھ، گٔے اَکہِ لَٹہِ، اَتھ کیٛاہ کَرِ؟ بٲژَن دۄن چھُ گژھان، اَتھ چھُنہٕ، یہِ چھِ، تِم ٲسۍ تَن خبر کَتھ تہِ۔ گٔے پانہٕ ؤنۍ۔ رحمت اللہ عالمین نبی چھَنہٕ پَتہ آسان کینٛہہ۔ ییٚتہِ چھُنہٕ علمِ غٲب کانٛہہ، یِم وَنہِ علمِ غٲب، علمِ غٲب، یہِ چھُ آسان برونٛہہ کَنہِ تہِ پَتہ۔ اَمہِ پَتہٕ آے فاطمہ، یہِ کَتہِ علی رضی اللہ تعالیٰ؟ سُہ کوٚت گوٚمُت؟ تٔمۍ حظ کٔر لڑٲے، یا رسول۔ چِمہ گوٚو، ہُہ لڑٲے ٲس نہٕ، خۄدا سٕنٛدِ بدرن۔ اَسہِ حظ گوٚو پانہٕ ؤنۍ بکواس، سُہ حظ ژوٚل۔ یہِ نہٕ کینٛہہ، وَلہٕ حظ وۄنۍ دِمَے بہٕ مار، ژےٚ کوٚرُتھ ہُہ۔ اکھ ٲس یہِ لۄکٹے جگر، سُہ تہِ اوس اکھ، مگر شرارت تہِ ہٲو نہٕ حضرت علیَن تی رضی اللہ تعالیٰ عنہ کینٛہہ۔ درٛاو ژوٚل۔ ژوٚل کوٚت؟ مسجد منٛز گوٚو شۄنٛگنہِ۔ رحمت للعالمین سُنٛد نبیَن سُہ۔ تیٚلہِ ہا یہِ وٕچھُن، یہِ کوٚت گوٚو حضرت علی؟ ژھانٛڈان ژھانٛڈان وٕچھُکھ مسجد منٛز شٔنگِتھ۔ ہتا یا رسول اللہ، سُہ حظ چھُ مسجد منٛز شٔنگِتھ۔ اچھا، چلو، گژھو تور، کیٛازِ زامتُر چھُ، وٕچھِو کیٛاہ چھُ یہِ۔ تَوَے ووٚن مےٚ، یہِ چھُ بَڑٕ ٹوٹھ آسان۔ درٛاے مسجد کُن، علی رضی اللہ تعالیٰ عنہ وٕچھُکھ شٔنگِتھ، أمِس وٕچھِکھ ژادر ؤژھمٕژ بۄن، یہِ ننٛگَے، مطلب پیٚٹھِم ژادر۔ اَتھ لارِ لَژھِ بَلاے۔ رٕتہِ تہٕ پیارٕ سان ووٚنُس، "قم یا ابو تراب، یا قم یا ابا تراب، ہے ابو تراب، وۄتھ سا تھوٚد۔" ییٚلہِ أچھ مُتراے رسول چھُ، نیٖکھ سۭتۍ پانَس۔ ژےٚ چھے لڑٲے گٔمٕژ، وَلہٕ گرِ کرو صلاح۔ یہِ ٲس حالت کہِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہ، تہٕ حضرت علی رضی اللہ تعالیٰ عنہ، یہِ پیوٚو مےٚ اَتھ پٮ۪ٹھ وَنُن کہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یہِ تہِ ٲس ٹٲٹھ رسول کریم۔ یِمے درٛاے رداے مُبارک ہٮ۪تھ، درٛاے باقٕے، یِم درٛاے پتہٕ پتہٕ۔ واپس یِنہٕ وِزِ ییٚلہِ حضرت عائشہ توٚر فِکرِ، نبی اسلام پھیرِ واپس، نبی پھیرِ واپس، یہِ ٲس لۄکٕٹ، یِم ٲس بٕڑٕ۔ یہِ ٲس نبیَس برونٛہہ گژھان تیز، یہِ پٔچ تیٖژ تیز، یہِ شیٚنٛگۍ بسترس منٛز تَنہٕ گٔمژٕ چھِ۔ مگر رسول صٲبن اوس جونٛچمُت، مےٚ یی نہٕ پتہٕ پتہٕ کانٛہہ، یہِ آسہِ عائشہ صدیقہ۔ اور بیٚیہِ اوس جبریل امین علیہ الصلوۃ والسلام سۭتی خبر دِوان۔ گرٕ وٲتۍ، پتہٕ چھے شیٚنٛگتھٕے۔ عائشہ، ژٕ کتہِ چھکھ شیٚنٛگِتھ؟ ژٕ کیٛازِ ٲسٕکھ مےٚ پتہٕ پتہٕ؟ مےٚ وَن پوٗرٕ، نتہٕ وَنہِ علی بذاتہِ سُہ خبیٖر۔ اللہ تعالیٰ وَنہِ وٕنۍ کیٛازِ ٲسٕکھ۔ یا رسول، تٔمۍ اوسُے شک، مےٚ کٔر نعوذ باللہ خیانت، بہٕ گٔیَس بیٚیِس، چون وٲرۍ ٲسِتھ بیٚیِس نِش۔ نبی گوٚو نہٕ خیانت کرن وول، أمۍ اوس یہِ جبریٖل آمُت۔ وٕچھِو مُسلمانو، حضرت عائشہس کوتاہ تقریٖب ٲس۔ یِم أمِس لیٚکھٕ چھِنہ وَنان، وٕچھِو نبی کیٛاہ چھُ فرماوان۔ عائشہ بوز، جبریٖل اوس یِوان ژےٚ نِش چٲنِس کمرس منٛز مےٚ سۭتۍ، ییٚمہِ ساتہٕ ژٕ آسان چھَکھ ہُشار، ییٚلہِ ژےٚ پَلو چھی برابر آسان۔ جبریٖل چھُ سیٚدِ سیوٚد اژان مےٚ نِش، مگر ژےٚ ٲسی نا أڑۍ پَلو کٔڑِتھ۔ جبریٖلن مون نہٕ یور اژُن۔ ہے مُسلمانو، أمِس ماجہِ چھُوا تُہۍ کران، ییٚمِس جبریٖل اوس کران یہِ حیا؟ مےٚ مون نہٕ جبریٖلن یور اژُن کینٛہہ، دوٚپنم، یا رسول، نیٖرِو۔ آز چھِ یِمن بقیع الغرقد والٮ۪ن، مےٚ پیٚو أتھۍ پٮ۪ٹھ وَنُن، آز چھِ تِمن تۄہہِ مغفرت منٛگُن۔ درٛاے رسول، حضرت عائشہ صدیقہ ووٚن، مےٚ وُچھ تَتہِ دُعا کران رسول۔ کیٛاہ؟ السلام علیکم اہل الدیار من المؤمنین والمسلمین، انتم لنا سلف و نحن بکم ان شاء اللہ للاحقون۔ یِم چھِ دپان شب برات مناوو۔ أمۍ کیٛاہ، رسولن کیٛاہ کوٚر دُعا؟ آے تہٕ سیوٚدُے دُعا کٔرِتھ بیٚیہِ شۄنٛگۍ بیٚیہِ واپس۔ تہٕ راتھ کپٲرۍ گُزٲر؟ وۄنۍ گژھِ تَتھ نہ حظ قبرستان چھُنہ گژھُن۔ وَنہٕ نبیَن ووٚن نا کٲنٛسہِ صحابہ کرامَس منٛز، بہٕ اوسُس راتھ گوٚمُت قبرستان، تُہۍ تہِ ییٖزیو۔ نمبر 1۔ یہِ حدیث مبارک چھِ دۄن جایَن، مسلمس منٛز تہِ تہٕ باقین منٛز تہِ۔ مگر مسلمس منٛز چھُنہٕ لیٖکھِتھ یہِ کۄس راتھ ٲس۔ یہِ کۄس راتھ ٲس؟ سُننن منٛز چھُ لیٖکھِتھ، یتھ ضعیف یِم روایتہٕ چھِ، تِمن منٛز چھُ لیٖکھِتھ، یہِ ٲس 15 شعبان۔ وۄنۍ ما ہٮ۪کو أسۍ اتھ پٮ۪ٹھ تہِ پژھ کٔرِتھ؟ ہُتہِ چھِ لیٖکھِتھ اکھ راتھ ٲس۔ دوٚیِم روایت ٲس حضرت عائشہ، مےٚ باسان أسۍ کرو انشاءاللہ بیٚیہِ ساتہٕ یہِ موضوع پوٗرٕ۔ صرف وَنہٕ بہٕ یِتُے، وٕنکیٚس وَنہٕ أسۍ کرو یَتھ، کیٛازِ یہِ چھُ موضوع واریاہ بوٚڑ۔ اکھ چیٖز کرٕ بہٕ عرض آز، یہِ چھُ تغافل۔ لُکھ چھِ آوٕرۍ کٔرمٕتۍ شب برٲژ سۭتۍ۔ یہِ چھو شبِ برات، امہِ دۄہ دِیِن تُہُنٛد رِزق ژٹنہٕ۔ تِم ووٚنُکھ نہٕ کیٛازِ یی ژٹنہٕ۔ ہے، امہِ دۄہ ییٖوٕ تۄہہِ لیکھنہٕ ؤرِیَس منٛز کیٛاہ کٔرِو۔ تۄہہِ کیٛاہ کٔرِو تتھ؟ سُہ چھُ تقدیٖر۔ تۄہہِ یُس اصل اوس یتھ ماہِ شعبانس منٛز، سۄ ٲس تیٲری کران رمضانٕچ۔ کیٛازِ؟ یتھ گژھِ ہا وۄنۍ لسٹ پیش۔ تُہۍ گٔژھِو آسٕنۍ روزدار، رٕژ کٲم کرن وٲلۍ، نماز پرن وٲلۍ، مسجد گٔژھ بٔرِتھ آسٕنۍ أزکہِ پٮ۪ٹھ۔ تتھ چھِ أسۍ انکار کران۔ ییٚتہِ گوٚو بوزِ نہٕ واز تہِ کتھٕے، نمازِ ہٕنٛز چھنہٕ کتھٕے۔ أسۍ کرو دُعا، بہٕ کرٕ یہِ پوٗرٕ۔ تمہِ پتہٕ ییٚمہِ ساتہٕ وۄنۍ یِم گژھان چھِ، وۄنۍ مانو برات درٛاے۔ گۄڈٕ ووٚن مےٚ، یہِ چھُ کُنہِ جایہِ ثٲبتٕے۔ براتُک لفظ۔ وۄنۍ اَنو 15 شعبان ماناو یا نصف شعبان۔ مگر ییٚلہِ نبی کریم گٔے قبرستان، تِمو زول اَتھ زوٗن، تِمو کوٚر دُعا۔ نبیَس چھُ مَٹہِ آسان دُعا کَرٕنۍ۔ دۄہَس اوس آوریر گژھان، یِتھ پٲٹھۍ آسان نہٕ دُعا کران مُمکِن رسول۔ دوٚیِم چیٖز، یِہوٚے مدِ نظر تھٲیِتھ، وۄنۍ مانو یہِ چھُ شعبان رٮ۪تھ۔ مُمکِن چھُ رسول کریم فرمو، اعمال چھِ اللہ تعالیٰ ہَس پیش گژھان۔ کرِ نا نبی آز تہِ دُعا یِمن؟ تہٕ میانہِ چانہِ سُنٛد دُعا ما گژھِ، مُسلمان سٲری گژھن آزاد؟ یہِ چھِ بڑٕ پرابلم دُنیاہَس منٛز۔ نبی سُنٛد دُعا چھُنہٕ سون دُعا۔ نبی ہیٚکہِ سارنٕے اُمت خٲطرٕ دُعا کٔرِتھ۔ بہٕ کرٕ دُعا، مےٚ رب العالمین وَنہِ، ژےٚ کَتہِ چھِ پَتہ؟ چانہِ کھۄتہٕ چھِ صالحیٖن ہُتہِ موٗجوٗد، چانہِ کھۄتہٕ چھِ بُزرگ موٗجوٗد۔ چانہِ کھۄتہٕ چھِ اولیاء کرام دُنیاہَس منٛز موٗجوٗد۔ ژٕ کُس؟ مگر نبیَس ہیوٚر چھُنہٕ آسان۔ ییٚلہِ تہِ پتہٕ آسہِ سُہ نبیَن ہُنٛد سردار تہِ، سُہ ہیٚکہِ نبیَن تہِ سُفٲرِش کٔرِتھ۔ اَوَے پَزِ اَسہِ تَمہِ پَتہٕ یہِ چراگان زارُن۔ یہِ کَتہِ درٛاو تیٚلہِ؟ تَمہِ پَتہٕ طہارِ اوتُن یِن، یہِ کَتہِ درٛاو؟ وۄنۍ ماناو شب برات، یہِ کَپٲرۍ درٛاو؟ تَمہِ پَتہٕ اَمہِ دۄہ حلوٕ پوٗری کَرنہِ، وَلہٕ سا حلوٕ تہِ چھِ کھٮ۪وان وۄنۍ لُکھ۔ ییٚتہِ ٲسۍ یی کران۔ مےٚ پیوٚو اَصٕل یاد یہِ، أسۍ ٲسۍ مَناوان شب برات اہلِ حدیث تہِ۔ مگر ییٚلہِ یِم ضعیف درٛاے، یِہوٚے چھِ اہلِ حدیثن تہٕ غٲر۔ اہلِ حدیث چھِ، یہِ چھِ سٲری علماء وٕنکیٚس کرام، حتیٰ کہِ پاکستانٕکۍ تِم یِم ڈٔلمٕتۍ تہِ چھِ، مگر چھِ ونان کتھ صحیح۔ دوٚپُکھ، اَسہِ ہسا وُچھ، اہلِ حدیثن چھُ اَکوے شرط، مقلد وٲلۍ چھِنہٕ زٕہٕنۍ تہِ تقلید ترٛاوان، تِم چھِ امامن ہٕنٛز کتھ حتمی نِوان اور پھیرنہٕ خٲطرٕ چھِنہٕ واپس تِم کینٛہہ، اگر صحیح وٕچھن۔ مگر اہلِ حدیث چھِ شرط، أمِس ٲسۍ تن پنٕنۍ امامن تہِ ووٚنمُت، یہِ وٕچھ امہِ کھۄتہٕ صحیح، یہِ دی ہُمِس دکہٕ۔ أسۍ گژھو صحیحس پٮ۪ٹھ عمل کرٕنۍ۔ صحیح چھُ، اتھ راتس چھنہٕ کٕہٕنۍ فضیلت، اتھ راتس چھنہٕ بیدٲری ہٕنٛز کٕہٕنۍ صحیح حدیث ثٲبت، اتھ راتس چھنہٕ کانٛہہ ذکر و اذکار ثٲبت، اتھ راتس چھنہٕ کٕہٕنۍ اسہِ عبادت ثٲبت۔ اوے چھِ بوٚڑ صحابی حضرت حذیفہ بن یمان رضی اللہ تعالیٰ مطلق قٲدِ مسلمانن ونان، "كل عبادة لم يتعبدها أصحاب النبي فلا تعبدوها۔" پرٛٮ۪تھ کانٛہہ عبادت یۄس نہٕ صحابو آسِوٕ کٔرمٕژ، مسلمانو یہِ ٲسۍزیو نہٕ کران، اتھ چھُنہٕ تتہِ ویلیو، ییٚلہِ نہٕ ثٲبتٕے آسہِ۔ رجبس چھُنہٕ ثٲبتٕے، معراج کور کوٚرُکھ، پتہٕ زن منٲیِو تُہۍ راتھ، تمہِ سۭتۍ کیٛاہ گژھِ؟ ییٚتہِ چھُنہٕ شبِ قدرس تاریخ معلوٗم۔ فرمووُکھ، تُہۍ کٔرِو، مگر ووٚنہوکھ تعین، تُہۍ کٔرِو تلاش۔ تتھ ہووُکھ توتہِ دۄہ، کٔرِو سا تاخ شب پٔتِم رمضان۔ ییٚلہِ نہٕ شب رٲژ آوٕے وننہٕ، اتھ چھا امہِ پتہٕ یا امہِ برونٛہہ؟ تیٚلہِ چھا سٲری مسلمان یِم شۄنٛگان امہِ سۭتۍ مۄکلے تِم تیٚلہِ؟ اس لیے سۄ عبادت یۄس نہٕ نبیَن آسہِ فرمٲومٕژ، یۄس نہٕ خلفائے راشدینو آسہِ کٔرمٕژ، یۄس نہٕ یِمو ازواجِ طاہراتو، حض، یہِ گٔژھ وَنُن ام المومنین، یہِ گوٚو أتھۍ پٮ۪ٹھ وَنُن، ام المومنین گٔژھ وَنٕنۍ عوامس، ہے خبردار، یہِ آسہِ رٕژ راتھ۔ گٔژھ نا وَنٕنۍ؟ کیٛازِ أکِس رٮ۪وایتَس منٛز چھُ لیٖکھِتھ، نبی صٲب أنۍ، ییٚلہِ ہسا تِم ؤتھۍ اَمہِ ردایہِ مُبارک، یعنی مطلب بستر منٛز تھوٚد، اَمہِ پتہٕ لٲگِکھ نٮ۪ماز، تِمو چھوٚل بُتھ۔ یہِ چھُ أکِس منٛز۔ بہٕ ہسا ٲسٕس اَڑلیٚچھِ نِندٕر۔ مےٚ وٕچھ نبی کریٖمو پوٚر تیٖژ نٮ۪ماز، تہٕ نٮ۪مازِ منٛز کوٚرُکھ اکھ سجدٕ تیوٗت زیوٗٹھ، مےٚ دوٚپ، روحِ مُبارک چھُ یعنی پرواز گوٚمُت۔ مےٚ ہسا جونٛچ، بہٕ چھُس تلاش کران، مےٚ پیوٚو یِہنٛدِس پایہِ مُبارکس پٮ۪ٹھ پنُن دستِ مُبارک۔ نبی کریٖمو فرموو نٮ۪ماز پٔرِتھ، عائشہ، ژےٚ اوسُے شک بہٕ چھُس ژوٚلمُت، بہٕ چھُس کُنہِ جایہِ گوٚمُت؟ نہ حض یا رسول صٲب، میون مول موج لٔگۍ مےٚ حض فدا۔ فرمووُس، حضرت عائشہ چھِ بیان کران، مےٚ حض کوٚر اَمہِ موٗجوٗب، مےٚ دوٚپ خبر تُہُنٛد روحِ ناز نیاز ما چھُ آز پرواز، وۄنۍ کَتہِ درٛایہِ شبِ برات؟ یہِ تہِ چھِ یِہوٚے رٮ۪وایت، اَتھ چھِ یِم الفاظ مُختٔلِف۔ اللہ تعالیٰ دِیِن مُسلمانن ہدایت۔ ییٚتہِ لٲگِکھ اَسہِ تِم، تُہۍ وٕچھِو آز کیٛاہ چھِ زیارتن مُتعلق یِمے لُکھ وَنان سوشل میڈیاہَس پٮ۪ٹھ، اَنٮ۪کھ کَتہِ، کُس چھُ اَنَن وول، عربس منٛز کیٛازِ نہٕ یِم زیارتہٕ، تَتہِ کیٛازِ نہٕ مویہِ شریٖف؟ مطلب، تِمن چھُنہ تیٚلہِ محبت نبی سُنٛد کِہیٖنۍ۔ تِمن چھُنہ نبی سُنٛد تیٚلہِ محبت؟ یہِ چھُنہ بیٛاکھ مسلہٕ تیٚلہِ۔ یہِ کَتہِ گوٚو ہندوستان پٲکِستان منٛز گٔے یِم زیادٕ ژادرٕ تہِ ییٚتے، ہُم چیٖز تہِ ییٚتی، فلٲنۍ چیٖز تہِ ییٚتی۔ عموٗمی طور چھِ اَسہِ گژھِ اولیاء سُنٛد محبت آسُن، بُزرگانِ دیٖنَس سۭتۍ محبت آسُن، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ کُنہِ تہِ آثارَس سۭتۍ تہِ گژھِ اَسہِ محبت آسُن، مگر گژھِ نا کنفرم آسُن تیٚلہِ، یہِ ہسا چھُ واقعی ییٚمہِ سندِ سان، ییٚلہِ نہٕ أسۍ حدیث مانان چھِ صحیح، دَپان چھِ صحیح حدیث أنِو، ہُتھ تہِ چھُنہ صحیح حدیث اَنُن۔ یہِ ہسا ووت فلٲنۍ پٮ۪ٹھ، فلٲنۍ پٮ۪ٹھ، فلٲنۍ پٮ۪ٹھ، فلٲنۍ پٮ۪ٹھ، فلٲنۍ پٮ۪ٹھ، پتہٕ روٚٹ فلٲنۍ۔ نتہٕ گژھٕ بہٕ ہیوٗ شخصا صُبحس ہاو، تہٕ یہِ تہِ ما چھِ سند؟ أسۍ گژھو سندِ پٮ۪ٹھٕے عمل کرٕنۍ۔ اللہ تعالیٰ ہس منٛگو رب العالمین دِیِن اَسہِ ہدایت، رٕژ کامہِ کٔرِن توفیق، سٲنۍ گۄناہ کٔرِن مغفرت، اور اَسہِ دِیِن یتھ ماہِ شعبان کِس یتھ رٕتِس رٮ۪تس منٛز تہِ رٕژ عمل کرنُک توفیق، تہٕ ماہِ رمضانس تھٲیِن اَسہِ تَمہِ خٲطرٕ صحیح سلامت، یہِ سۄ برکت تہِ کرو حٲصِل۔ اور اَمہِ سۭتۍ گژھِ سانٮ۪ن بٮ۪مارٮ۪ن تہِ بخشہِ شفا، یِم گرن منٛز آسہِ بٮ۪مار، ہسپتالن منٛز، تِمن تہِ بخشِن شفا، یِم زن وٕنکیٚس مُصیبتن منٛز پریشان، تِہنٛز مُصیبت تہِ کٔرِن دوٗر، سانہِ پریشٲنی تہِ کٔرِن دوٗر۔ وصلی اللہ۔